السلام علیکم ورحمۃ اللہ۔ ٹاٹھیو بچو، یِتھ کٔنۍ زَن تۄہہِ پَے چھُو کہِ أسۍ چھِ پَران کاینڈس آف کواڈریلیٹرلز، تہٕ راتھ تام پوٚر اَسہِ پیرللوگرام۔ آز چھِ اَسہِ بیٚیہِ کینٛہہ کواڈریلیٹرل پَرٕنۍ، تِمو منٛز چھُ اَکھ رامبس۔ رامبس تہِ چھُ اَکھ کواڈریلیٹرل۔ اَتھ کیٛاہ پراپرٹی چھِ؟ اَتھ چھِ تمام تِم پراپرٹی آسان، یِم پیرللوگرامَس منٛز چھِ آسان۔ یعنی یِم پیرللوگرامَس پراپرٹیٖز چھِ آسان، تِم چھِ آسان رامبسَس تہِ۔ مگر اَکھ مٔزیٖد اَکھ پراپرٹی چھِ اَتھ کہِ اَمِکۍ یِم ڈایگنَلٕز چھِ آسان رامبسٕکۍ، یِم چھِ آسان پانہٕ ؤنۍ پٔرپٮ۪نڈِکیوٗلَر بایسیکٹٲرٕس۔ یعنی یِتھ کٔنۍ زَن اَسہِ وٕچھ کہِ پیرللوگرامَس منٛز یِم اَسہِ ڈایگنَل چھِ آسان، فار ایٚگزامپٕل، AC چھُ ڈایگنَل، یِتھَے پٲٹھۍ چھُ DB diagonal, یِم چھِ آسان پانہٕ ؤنۍ، یِم چھِ کَران پانہٕ ؤنۍ بایسیکٹ۔ بایسیکٹ گوٚو، یِم چھِ برابر ژَٹان پانہٕ ؤنۍ۔ یعنی AO چھُ برابر OC، OB چھُ برابر OD۔ تہٕ رامبَس منٛز یِم ڈایگنَل آسان چھِ، فار ایٚگزامپٕل، یہِ چھُ رامبَس، یَتھ منٛز چھِ اَسہِ ڈایگنَل AC، بیٚیہِ چھِ DB۔ اَکھ چھِ آسان یِم، اَکھ چھِ یِم بایسیکٹ کَران، پانہٕ ؤنۍ ژَٹان برابر، مگر بیٚیہِ چھِ آسان پانہٕ ؤنۍ پٔرپٮ۪نڈِکیوٗلَر۔ یعنی O یَس پٮ۪ٹھ چھِ بَنان اینٛگَل 90 ڈگری۔ یعنی یُس یِم ٹرٛینٛگلہٕ بَنان چھِ اَسہِ یَتھ منٛز، ییٚتہِ چھُ آسان یہِ 90 ڈگری، یَتَتھ تہِ چھُ 90، یَتَتھ تہِ چھُ 90، یَتَتھ تہِ چھُ 90۔ تہٕ یہِ چھِ اَتھ مٔزیٖد اَکھ پراپرٹی آسان یَتھ رامبَسَس۔ بیٚیہِ چھِ بیٛاکھ چیٖز، رامبَسَس منٛز چھِ اَسہِ تمام سایڈ آسان برابر۔ یعنی AB برابر آسان BC، BC چھِ آسان برابر CD، CD چھِ آسان برابر DA یَس۔ گوٚو، اَتھ چھِ تِم تمام پراپرٹی یِم پیرللوگرامَس منٛز چھِ آسان۔ تہٕ مٔزیٖد چھِ یہِ، اَتھ چھِ یِم ڈایگنَلٕز چھِ آسان، یِم چھِ آسان پانہٕ ؤنۍ پٔرپٮ۪نڈِکیوٗلَر بایسیکٹٲرٕس۔ یِتھَے پٲٹھۍ چھِ اَسہِ بیٛاکھ اَکھ کواڈریلیٹرل، یَتھ اَسہِ ناو چھُ ریکٹینٛگل۔ اَتھ تہِ چھِ ژور سایڈ آسان۔ اَتھ کیٛاہ پراپرٹی چھِ اَسہِ؟ اَتھ چھِ آسان اَپوزِٹ سایڈَس پیرلل، بیٚیہِ چھِ آسان تِم برابر۔ یعنی یہِ سایڈ تہٕ یہِ سایڈ چھِ آسان پیرلل تہٕ برابر تہِ، یہِ سایڈ تہٕ یہِ سایڈ تہِ چھِ آسان پیرلل تہٕ برابر۔ بیٚیہِ چھِ بیٛاکھ چیٖز، اَمِکۍ تِم تمام اینٛگل یِم چھِ آسان، یِم چھِ آسان برابر۔ یعنی پرٛٮ۪تھ کانٛہہ اینٛگل چھُ آسان اَتھ 90 ڈگری۔ ریکٹینٛگلَس منٛز چھِ آسان پرٛٮ۪تھ کانٛہہ اینٛگل اَسہِ 90 ڈگری۔ تہٕ ڈایگنَلٕز یِم اَمِکۍ آسان چھِ، ریکٹینٛگلہِ ہٕنٛدۍ ڈایگنَل، یعنی AC، BD diagonal یِم چھِ آسان، یِم چھِ آسان اَتھ برابر۔ یعنی اَتھ چھِ ڈایگنَل آسان برابر۔ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ اَکھ کواڈریلیٹرل، یَتھ أسۍ وَنان چھِ سُکیر، سپیشَل ناو چھُ اَسہِ تھوٚومُت اَتھ سُکیر۔ سُکیرَس منٛز چھِ اَسہِ یہِ تمام سایڈ آسان گۄڈٕ برابر۔ پرٛٮ۪تھ کانٛہہ سایڈ چھُ آسان برابر، یعنی BE برابر چھُ آسان EL، EL چھُ آسان برابر LT، LT چھُ آسان برابر TB یَس۔ بیٚیہِ چھِ اَتھ منٛز یِم ڈایگنَل چھِ آسان، یِم چھِ کَران پانہٕ ؤنۍ بایسیکٹ۔ یِتھَے پٲٹھۍ چھِ آسان یِہِنٛدۍ یِم ڈایگنَل یِم چھِ آسان، یِم چھِ آسان اِکوَل لٮ۪نٛگٕتھ۔ یِتھ کٔنۍ ریکٹینٛگل منٛز چھِ اَسہِ آسان ڈایگنَل اِکوَل لٮ۪نٛگٕتھ، یِتھَے پٲٹھۍ چھِ آسان سُکیرَس منٛز تہِ اَسہِ ڈایگنَل اِکوَل لٮ۪نٛگٕتھ۔ تہٕ بیٚیہِ چھِ آسان یِم پانہٕ ؤنۍ پٔرپٮ۪نڈِکیوٗلَر، یعنی یِم ڈایگنَل چھِ آسان پانہٕ ؤنۍ پٔرپٮ۪نڈِکیوٗلَر، یعنی یِم چھِ بَناوان 90 ڈگری۔ بیٚیہِ چھُ بیٛاکھ چیٖز اَسہِ تھاوُن یاد، سُکیرُک تہِ پرٛٮ۪تھ کانٛہہ اینٛگل چھُ آسان 90 ڈگری۔ تہٕ یِم آسہٕ کینٛہہ سپیشَل پیرللوگرامٕز اَسہِ، یِم اَسہِ پَرِ۔ تہٕ یِم تمامَن چھِ أسۍ وَنان کواڈریلیٹرلز، کیٛازِ یِمَن چھِ تمامَن آسان ژور سایڈ۔ پَتہٕ چھِ اَسہِ پرٛٮ۪تھ کُنہِ کواڈریلیٹرلَس پَنُن پَنُن سپیشَل ناو، because of their special properties۔ تَوَے چھِ اَسہِ تِمَن سپیشَل ناو آسان پَتہٕ۔ فار ایٚگزامپٕل، اگر أسۍ وٕچھو، وٕنیُک تام یِم اَسہِ پَرِ کواڈریلیٹرل، تِمو منٛز وٕچھ اَسہِ، اَکھ وٕچھ اَسہِ پیرللوگرام، پیرللوگرام وٕچھ اَسہِ، بیٚیہِ وٕچھ اَسہِ کایِٹ وٕچھ اَسہِ، ٹرٛپیٖزِیَم وٕچھ اَسہِ، یِتھَے پٲٹھۍ وٕچھ اَسہِ رامبَس، یِتھَے پٲٹھۍ وٕچھ اَسہِ سُکیر، بیٚیہِ وٕچھ اَسہِ ریکٹینٛگل۔ تہٕ یِم تمام چھِ سارے کواڈریلیٹرلز۔ اِنشاء اللہ پگاہ وٕچھو أسۍ اَمِچ ایٚگزرسایز۔